کٔشیٖر ژھٕنِکھ برباد کٔرِتھ۔ 59 کَرور رۄپیہِ کھیٚکھ، 59 کَرور رۄپیہِ ژھٕنِکھ کھیٚکھ، کشمیٖر گوٚو برباد۔ السلام علیکم دوستو، مےٚ چھِ اُمید کہِ زِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، کٔشیٖرِ منٛز ہسا گوٚو آز 59 کَرورَن ہُنٛد سکیم۔ دوستو، یہِ سکیم ہسا گژھِ نہٕ کِہیٖنۍ۔ لیکِن دوستو، یہِ گوٚو اَمہِ وجہ سۭتۍ کہِ اَتھ پٮ۪ٹھ اوسُکھ کوٚرمُت کٔشیٖرِ ہِنٛدیو فیمَس یوٗٹیوٗبرو ایڈ، دوٚپمُت چھُکھ کہِ تُہۍ کٔرِو سا اَتھ ویب سایٹہِ پٮ۪ٹھ اِنویسٹ، تۄہہِ گژھنو پونٛسہٕ ڈبل۔ اَتھ پٮ۪ٹھ اوس کوٚرمُت ایڈ یاور وٲنۍ یا اِدریٖس میٖرن اوس کوٚرمُت اَتھ پٮ۪ٹھ ایڈ کہِ تُہۍ کٔرِو سا سانہِ ذِمہٕ وٲری پٮ۪ٹھ اِنویسٹ۔ لیکِن دوستو، یہِ ہسا درٛاو فراڈ۔ دوستو، تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویٖڈیو کلِپ، اِنشاء اللہ پَتہٕ کَرو أسۍ برٛونٛہہ کُن مزیٖد کَتھ۔ کٔشیٖر ژھٕنِکھ برباد کٔرِتھ، 59 کَرور رۄپیہِ کھیٚکھ، 59 کَرور رۄپیہِ ژھٕنِکھ کھیٚکھ، کشمیر گوٚو برباد، ہمارا کشمیر برباد ہو گیا، ہمارا کشمیر برباد ہو گیا۔ ہم اس پہ بھروسہ نہیں کرتے۔ جب سے ادریس میر نے اس پہ ایڈ کیا تو سبھی لوگوں کو ہو گیا بھروسہ۔ اب کہاں ہے ادریس میر؟ ادریس میر کہاں ہے ابھی؟ ہاں۔ مجھے لگتا ہے ادریس میر کی ساری چینل بند ہونی چاہیے as soon as possible۔ سٲنِس یَتھ جموں کشمیٖرَس منٛز پچھلے کئی دشک سے یہ جموں کشمیر سفر کر رہا ہے۔ کشمیٖرٕکۍ لُکھ چھِ سفر کران۔ اَسہِ حظ آو فون، دوٚپُکھ، تۄہہِ چھُو یِتھ کٔنۍ کمپٔنی منٛز یِتھ پٲٹھۍ، تُہۍ ترٛٲیِو رۄپیَس 5-5 ساس، تۄہہِ یِنو 45 ساس۔ کوٗتاہ، کوٗتاہ؟ دوٚپُکھ، تُہۍ ترٛٲیِو 5-5 ساس، تۄہہِ یِنو 45 ساس، یہِ 15 رٮ۪تھ۔ 5-5 ساس۔ اَہَن حظ، آ۔ دٔلیٖل چھِ، یہِ چھِ ییٚتہِ اَکھ ایپلیکیشن، یۄس پرموٹ کٔر ییٚتہِ یوٗٹیوٗبرو، یۄس ییٚتہِ میڈیا والے پرموٹ، یہاں پر میڈیا والوں نے پرموٹ کیا۔ بہت سارے جموں کے میڈیا والے ہیں، بہت سارے میڈیا والے ہیں جنہوں نے پرموٹ کیا۔ یہ ایک ویب سائٹ تھی، یہ نام کے دیکھو، سروے کا ویب سائٹ تھی۔ یہاں پر یوٹیوبر ہم نام لے کر بولنا چاہتے ہیں، ادریس میر، بیٚیہِ کُس اوس یوٹیوبر اوس؟ یاور وانی۔ یاور وانی، تِم چھِ گرٕ پنٕنۍ بران۔ ادریس میر۔ اہن حظ۔ ییٚتہِ وٕچھِو تُہۍ ادریس میر، وٕچھِو ژٕ، یہِ کیٛاہ چھُ ییٚمۍ تہِ وٕچھمُت ادریس میر؟ یہِ کیٛاہ؟ تَلہٕ ژےٚ کٔمۍ سٕنٛزِ ایپلیکیشنہِ پٮ۪ٹھ وٕچھُتھ؟ یاور وانی حظ۔ یاور وانی، وٕچھِو تُہۍ یوٗٹیوٗبرَن ہٕنٛدِ ایپلیکیشنہِ پٮ۪ٹھ چھِ وٕچھان۔ تۄہہِ تہِ وٕچھوٕ یوٗٹیوٗبَس پٮ۪ٹھ یاور وانی۔ ٹھیٖک۔ کۭتیٛاہ نفر، تۄہہِ کوٗتاہ اِنویسٹ چھُو کوٚرمُت؟ 75۔ ٹھیٖک۔ ژےٚ کوٗتاہ اِنویسٹ چھُے کوٚرمُت؟ 50 ساس۔ ہے، ژےٚ وٕچھُتھ نا، ژےٚ وٕچھُتھ نا تَمہِ وِزِ پٮ۪ٹھ ژٕ کَتھ دِکھ 50 ساس رۄپیہِ؟ کیٛازِ نہ، تِم ٲسۍ حظ ویٖڈیو دیُت نہ حظ تِمو، تِم ٲسۍ حظ ولاگر، تِمنٕے سۭتۍ بروسہٕ حظ کوٚر اَسہِ یِمَن۔ ادریس میرُن ویڈیو، ادریس میر چھُ ونان میٲنِس بھروسس پٮ۪ٹھ کٔرِو انویسٹ۔ یہ دیکھو ادریس میر صاحب، آپ کو اس ٹائم گھر میں بیٹھے ہو آپ۔ 60 کرور، 60۔ یہِ چھُ ونان یتھ منٛز، ادریس میر چھُ ونان یتھ منٛز، تُہۍ کٔرِو سا میٲنِس پٮ۪ٹھ ٹرسٹ، یتھ ویب سایٹہِ پٮ۪ٹھ کٔرِو تُہۍ انویسٹمنٹ۔ 15 دۄہن منٛز دِنہٕ تُہۍ پانٛژھ نفر اگر انویسٹمنٹ کٔرِو، پانٛژِ لٹہِ اگر تُہۍ، یہِ چھُ سورُے فراڈ۔ انہوں نے اپنے گھر بھر لیے، انہوں نے اپنے گھر بھر لیے، کشمیر کو برباد کر کے چھوڑا انہوں نے۔ یہ دیکھو یہاں پر۔ یِم کٔژ حظ نفر آسان ییٚتہِ حظ یِمن سۭتۍ فراڈ؟ ییٚتہِ گٔے مےٚ سۭتۍ زَن کیٛاہ وٕنیُک تانٮ۪تھ۔ یہِ نفر ہا؟ In lakhs, in lakhs, 59 crore rupees. This is not a joke. یِم چھِ سٲری کٔشیٖر چھےٚ ٹرٛیپَس منٛز پھَسیمٕژ۔ یہِ وٕچھِو۔ کم سے کم چھِ ایٹ لیسٹ آسان لَچھَن، یہِ چھُ لَچھَن منٛز حظ۔ اَہَن حظ، آ، اِن تھاوزَنٛڈٕس۔ یہِ چھُ 59 crore rupees. It's not a joke, it's a huge amount. 59 crore رۄپیہِ چھِ، 59 کرور رۄپیہِ، یُس سانہِ کشمیٖر منٛز آو فراڈ کرنہٕ، اکھ ویب سایٹ آیہِ پرموٹ کرنہٕ یوٗٹیوٗبرو تھرٛوٗ، یِم یوٗٹیوٗبر گرٕ پنٕنۍ چھِو بران، یتھ منٛز بِچار غریٖب طبقہٕ آو پھسان یتھ ٹرٛیپس منٛز۔ اگر یِمن تہِ آسہِ نہٕ ییٚلہِ تٔمۍ ویٖڈیو آسہِ بنوومُت، تیٚلہِ تٔمِس فٲیدٕ آسہِ، ہُرٕ کُن کَتہِ بنایو سُہ ویٖڈیو؟ اَتھ چھِ ییٚتِکۍ نفر تہِ مگر سۭتۍ۔ کُس کُس نفر چھُ؟ یِم حظ بٕتھِ اَتھ چلاوان چھِ، یِمن کٕمن سۭتۍ کَنٹیکٹ؟ یِمو کیٛاہ ڈاکومٮ۪نٛٹٕس رٔٹۍ یِمو؟ اس میں جو ایک بندہ تھا وہ نوشہرہ کا رہنے والا ہے، مجھے اس کا نام پتا نہیں، مگر وہ نوشہرہ کا رہنے والا ہے ایک بندہ۔ دوسری جو ایک لڑکی ہے جس کے اکاؤنٹ میں پیسے جاتے ہیں، اس کا نام ہے صوبیہ۔ میرے پاس اس کی اکاؤنٹ ڈیٹیلز بھی ہے، میں آپ کو شو کروں گا ابھی، آفٹر 5 منٹس آپ کو میں شو کروں گا اس کی میرے اکاؤنٹ ڈیٹیلز۔ ٹھیٖک، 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 ؤنِو، ؤنِو تُہۍ۔ ہاں جی۔ تۄہہِ کوٗتاہ چھُو انویسٹ کوٚرمُت اَتھ منٛز؟ میں نے نہیں کیا، مطلب میرے جو ہمسائے پڑوسی ہیں، انہوں نے انویسٹ کیا ہے اس میں، عورتوں نے انویسٹ کیا ہے۔ ان کی بہاف پہ میں یہاں پہ آیا ہوں اور میں یہ شیخ عمران کا یوتھ پریزیڈنٹ ہوں۔ اچھا، شیخ عمران۔ اسی لیے میں اس کی بہاف سے یہاں پہ آیا ہوں تو بات کرنے کے لیے ان کی طرف سے۔ یہِ وٕچھِو تُہۍ، نوجوان سٲری غریٖب طبقہٕ سون کشمیٖر پٔتمیو دٔشکو پٮ۪ٹھ ٲسۍ سفر کران، مگر یِمو یوٗٹیوٗبرو پنٕنۍ گرٕ کھالنہٕ موٗجوٗب کٔرِکھ یِم ایپلیکیشنہٕ پرموٹ، یِم ویب سایٹہٕ کٔرِکھ پرموٹ، پٮ۪ٹھ چھِ کانفِڈنٹ لیولہِ سان بنان۔ یہِ چھُ آفِس چلاوان۔ آ، یہِ چھُ أمۍ سُنٛد نمبر۔ آفِس چلاوان وٲلۍ چھُنہٕ سُہ خطرناک۔ آفِس چلاوان وٲلۍ چھِ بے شک۔ I request your good self. وٕچھِو تُہۍ کۭتیٛاہ کٔشیٖرِ چیٹ کر رہے ہیں کشمیر کے لوگ۔ ختم کرنٕکۍ سفر وٕچھِو کۭتیٛاہ چھِ کران۔ ژےٚ کوٗتاہ چھُے بیٹا؟ چون کوٗتاہ چھُے؟ یور چھِو تُہۍ گامو پٮ۪ٹھ چھِ ؤتھمٕتۍ یور، شہرو پٮ۪ٹھ چھِ ؤتھمٕتۍ۔ وۄنۍ کیٛاہ؟ اس میں سائبر پولیس سے ہم ریکویسٹ کرنا چاہتے ہیں، سائبر پولیس سے، جموں کشمیر پولیس سے، اس میں انویسٹیگیشن ہونا چاہیے۔ کرن نگر میں ان کا آفس تھا، بہت ساری جگہوں پہ ان کا آفس تھا۔ یہ دیکھو، سٲنۍ گُزٲرِش چھِ، یِم تہِ ییٚتہِ یِم ڈیوٹی ٲسۍ، یِم مُلٲزِم، ایمپلاے، یِم ہیڈ ٲسۍ، یِم لُکن بھروسہٕ ٲسۍ دِوان، أسۍ ہسا دِمو تۄہہِ، أسۍ اگنس دۄگن، اگنس دۄگن، کیٛاہ تام۔ مےٚ باسان، فرسٹ آف آل، ان کو اریسٹ کرنا چاہیے۔ پولیس کہاں ہے اس وقت؟ ان کو اریسٹ کرنا چاہیے۔ ادریس میرُن ویڈیو۔ ادریس میر۔ اہن حظ۔ ییٚتہِ وٕچھِو تُہۍ ادریس میر۔ کٔشیٖر تھٲوٕکھ لوٗٹِتھ ییٚتہِ۔ یہِ چھُ کۄس ایپلیکیشن ٲسمٕژ پرموشن یِم یوٗٹیوٗبر کران، یِمو پنٕنۍ گرٕ کھٲلۍ، 59 کرور رۄپیہِ کھیٛانٲوِکھ ییٚتہِ کٔشیٖرِ ہٕنٛدٮ۪ن۔ یِم بِچارٕ بے روزگار نوجوان ٲسۍ، مٔزوٗر ٲسۍ، یہِ وٕچھِو تُہۍ، یہِ پرٛایویٹ کمپنی آیہِ یور، 59 کرور رۄپیہِ، 59 کرور رۄپیہِ چھِ یِمو کھیٚمٕتۍ۔ ایپلیکیشن ٲس اکھ آن لاین، یتھ منٛز سٲری کٔشیٖرِ ہٕنٛدۍ لُکھ چھِ پھسیمٕتۍ یتھ ٹرٛیپس منٛز۔ 59 کرور رۄپیہِ، یوٗٹیوٗبر ادریس میٖر چھُ اتھ منٛز انوالو، اتھ منٛز چھُ اکھ میڈیا وول آشیش کوہلی انوالو۔ تِم کتہِ چھِ؟ وہ کہاں پر ہے اس ٹائم؟ وہ یوٹیوبر کہاں ہے اس ٹائم؟ جنہوں نے اپنے گھر بھر لیے، جنہوں نے اپنے گھر بھر لیے، دیکھو کتنے پیسے کھائے انہوں نے یہاں پر۔ بولو بتائے کُن۔ یاور وانی، یوٹیوبر پنٕنۍ گرٕ بران، 59 کرور رۄپیہِ کھیٚیکھ۔ ایپلیکیشن فلاپ ہے سب کچھ یہاں پر۔ ژےٚ کوٗتاہ کھیوٚے؟ چلو دوستو، وٕچھِو تۄہہِ ویٖڈیو کلپ، وۄنۍ کیٛاہ چھِ تُہٕنٛز راے اَتھ بارَس منٛز، کومنٹَس منٛز ؤنۍزیو ضروٗر۔ دوستو، کٔشیٖرِ ہِنٛدۍ لوٗکھ ٲسۍ کران یِمَن پٮ۪ٹھ بروسہٕ، دَپان ٲسۍ کہِ یِم چھِ اَصٕل، یِمَن منٛز چھِ ٹیلنٹ، لیکِن دوستو، یِمو مِلوو کہِ پَنُن یہِ بروسہٕ میٚژِ منٛز۔ دوستو، وۄنۍ کیٛاہ کاروٲیی گژھِ یِمَن پٮ۪ٹھ گژھٕنۍ قٲنوٗنی طور، کومنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ دوستو، اگر تُہۍ وۄنۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیون سبسکرایب، اور اگر فیس بُک پیج پٮ۪ٹھ چھِو وٕچھان تہٕ پیج کٔرۍزیون فالو۔ اِنشاء اللہ سَمکھو بیٚیہِ کُنہِ نٔیِس اَپڈیٹَس منٛز، توٚتام بِہِو تُہۍ تہِ رۄبَس حوالہٕ، مےٚ دِیِو اِجازت، اللہ حافظ۔